دَپان اَکھ ایتھِسٹ ووٚتھ اَکہِ دۄہ، ییٚلہِ مےٚ کایناتَس پٮ۪ٹھ لٔج أمۍ غور فِکر کَرٕنۍ۔ دَپان ییٚلہِ یہِ کُلٮ۪ن پٮ۪ٹھ، دوٚپُن أمۍ ہسا بہٕ کَڑٕ خۄدایَس غلطی، خۄداے چھُنہٕ کِہیٖنۍ۔ دَپان ییٚلہِ یہِ ووت، یہِ ووت ڈوٗنۍ کُلِس نِش۔ ییٚلہِ أمۍ ڈوٗنۍ کُلِس پٮ۪ٹھ ڈوٗن وُچھ، تہٕ اَمہِ پوٚتُس گوٚو یہِ اَلہٕ کُلِس نِش۔ اَتہِ وُچھُن، ڈوٗنۍ کُلِس وُچھُن کُل تَلہٕ واریاہ بوٚڑ تہٕ کھوٚل، کینٛہہ پھٕٹہٕ، مگر ڈوٗن وُچھُن ہیٚرِ لۄکُٹ اَکھ۔ پَتہٕ گوٚو اَلہٕ کُلِس نِش۔ ییٚلہِ اَلہٕ کُلِس نِش ووت، اَتہِ وُچھُن کُل واریاہ لۄکُٹ، مگر اَلہٕ وُچھُن، دوٚپُن، خۄداے چھُنہٕ کِہیٖنۍ۔ اگرے خۄداے آسہِ ہا واقعتاً طور پر، تیٚلہِ شوٗبہِ ہا نہٕ یہِ اَل یَتھ اَلہِ پٮ۪ٹھ، اَلہٕ کُلِس پٮ۪ٹھ، یہِ شوٗبہِ ہا کَتہِ؟ ڈوٗنۍ کُلِس پٮ۪ٹھ۔ دَپان، یہِ چھُ یِہوٚے غور فِکر کران، أمۍ کٔرۍ تمام لوٗکھ جمع۔ دوٚپُن، نہ، خۄداے چھُنہٕ یہِ تَگہِ، یہِ چھَنہٕ خۄداے سٕنٛز کٲم، سُہ کَرِ نہٕ یہِ کِہیٖنۍ۔ دَپان، کینٛہہ کال ہسا گوٚو، لُکھ گٔے پریشان۔ دَپان، أمِس تُل تہٕ أمِس پیٚیہِ نِندٕر کَتھ تَل؟ أتھۍ ڈوٗنۍ کُلِس تَل۔ دَپان، کینٛہہ کاو ہیٚریو کاو۔ اَتھ اوس نا اللہ تعالیٰ ہَس ہاوُن۔ دَپان، کاوَن دِژ ڈوٗنِس دِگ تہٕ یہِ ڈوٗن آو ؤسِتھ، یہِ پیٚو أمِس کَلَس پٮ۪ٹھ۔ دَپان، ییٚلہِ أمِس ڈوٗن پیٚو کَلَس پٮ۪ٹھ، یہِ گوٚو ہُشار۔ أمۍ دوٚپ، خۄدایا، پٔزۍ پٲٹھۍ چھُکھ ژٕ خۄدایہِ۔ چٲنۍ قۄدرت چھِ پٔزۍ پٲٹھۍ۔ اگرے اَل اَتھ جایہِ آسہِ ہا، میٲنِس کَلَس کیٛاہ بَنہِ ہا؟ یہِ کَلہٕ روزِ ہا نہٕ صحیح سلامت، مگر چٲنۍ قۄدرت چھِ واقعی طور پر۔ ژےٚ چھُے نہٕ اَتھ قۄدرتَس منٛز کانٛہہ تہِ شریٖک۔ تی چھِ وَنان اللہ۔